پنٕنۍ جوٲنی۔ یی ہا اگر سُہ مے کُن، دِمہٕ ہس بہٕ سورُے دُنیا۔ گوٚژھ تیُتھ گُزارٕ آسُن۔ او گوٚبرا، ژےٚ دِژے مےٚ اوترٕ 5000 رۄپیہِ فیٖس خٲطرٕ، تِم بَریتھا؟ یہِ وَن تَم سکوٗل اوسکھا آز گوٚمُت کِنہٕ کِہیٖنۍ نہٕ؟ ٹاٹھا، بہٕ گٔیاس سکوٗل، بہٕ آوُس واپسٕے پھیرِتھ۔ او کیٛازِ آوُکھ واپسٕے؟ تٔمِس اوس زیوٗٹھ دود۔ کٔمۍ سُنٛد؟ تٔمۍ سٕے ہا۔ او کٔمۍ سُنٛد تٔمۍ سٕے؟ مٲچھ سا بیٚیہِ کٔمِس؟ مطلب بہٕ کَرَس فون۔ کر سا فون، وٕچھِو۔ السلام علیکم خالہٕ صٲب۔ وعلیکم السلام۔ ہے، گژھان خالہٕ صٲب، ٹھیٖک پٲٹھۍ؟ ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ چھُکھا؟ صحت چھا حظ ٹھیٖک؟ ہے، چھُکھا ٹھیٖک؟ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ آ، بیٚہہ پَتھر۔ ژٕ اوسکھا بیٚیہِ ٹھیٖک؟ اَہَن حظ، اَصٕل پٲٹھۍ اوسکھا؟ شُکُر حظ خۄدایَس کُن۔ اچھا، یہِ وَن تہٕ، ژٕ کِتھ پٲٹھۍ لوٚگُکھ آز یور؟ ژٕ کیٛاہ مانَے وۄتھ؟ ہے، کیٛاہ وَنَے، ژٕ اوسُکھ تَنہٕ پٮ۪ٹھ وَنان گام کُن وٕچھزِ، آز ووتُس بہٕ یور، آز اوسُس بہٕ گَرِ بِہِتھٕے، مےٚ دوٚپ آز دِمو خالہٕ صٲبَس نِش نظرا۔ ٹوٹھا، یہِ کُس ہیوٗ؟ یِہوٚے گوٚو نا سُہ شہرُک یار مےٚ۔ یِہوٚے چھا ٹاٹھا؟ اَہَن حظ۔ ٹاٹھا، مےٚ ٲسۍ رۄپیَس 4000 ضوٚرَتھ ٹیوٗشَن خٲطرٕ، اَتہِ دِتا۔ أزۍ چھا ضوٚرَتھ؟ نیر أنٛدرٕ کَنہِ چھِ میٛٲنِس کَمرَس منٛز قمیٖض، تٔتھۍ منٛز چھِ۔ اَدٕ بہٕ نیرٕ۔ نیر کَڑ پانَے۔ ہے، بیٚیہِ بوزناو ژٕ خالہٕ صٲب باقٕے۔ بس۔ کیٛاہ کَران آز؟ بس بِہتھٕے آسان آز۔ آز کَل چھُ بِہتھٕے آسان؟ یورٕ کَتھ ووت یہِ؟ چھُنا یہِ زٔمیٖندٲری آسان یورٕ؟ آز چھِ ڈوٗنۍ ووٗنۍ ژھانڈان۔ خالہٕ صٲبا، یہِ ہسا تھٲیِو ڈوٗنِس 1 کِلوٗ میٛانہِ خٲطرٕ۔ ہے، عٲش کٔرِتھ، چانے کھۄتہٕ چھےٚ ڈوٗنۍ۔ نہ، مےٚ دوٚپ گۄڈَے تھاوَے ؤنِتھ تَوَے۔ مہ ہےٚ پَرواے، مہ ہےٚ۔ السلام علیکم۔ وعلیکم السلام۔ ٹوٹھا، یِہوٚے چھُو شہرُک پوٚژھ؟ اَہَن حظ، یِہوٚے چھُ۔ گۄڈٕ کَتھ تہٕ کَڑوس؟ پَتہٕ وٕنہِ نہ آوٕے نہٕ، فی الحال اَن ژٕ چاے۔ چایی اَنو تیٚلہِ۔ اَہَن۔ مےٚ دوٚپ پَتہٕ وَنَکھ ژٕ گۄڈٕ کَتٕے کَڑوس۔ ژٕ وَن تہٕ مےٚ خالہٕ صٲبا، یہِ کُس اوس؟ ہے، یہِ چھُ مےٚ موہنیوٗ۔ اچھا۔ أمِس چھُس بہٕ سَخ قدٕر کران۔ اچھا۔ یہِ چھُ وفادار موہنیوٗ۔ خبر کَتہِ چھِ أمۍ پونٛسہٕ تھٲومٕتۍ؟ أسۍ چھِ کَمہِ وِزِ نِنۍ؟ آ، ہو تہِ چھا۔ بیٚیہِ 4000۔ السلام علیکم۔ وعلیکم السلام۔ تُلِو حظ چاے۔ یہِ حظ چھِ گرم، تُلِو۔ گرما گرم چاے حظ چھِ۔ تُلِو حظ چاے۔ بَتہٕ پَنٕنۍ، بَتہٕ پَنٕنۍ، بَتہٕ پَنٕنۍ۔ چیٚیِو حظ۔ بَتہٕ پَنٕنۍ۔ اَدٕ تھاو یَتھ پانَے۔ بَتہٕ پَنٕنۍ۔ تُل ٹوٹھا ژٕ تہِ۔ اَدٕ بہٕ تُلہٕ پانَے۔ چیٚیِو۔ تُل ٹوٹھا چاے۔ رَٹ یہِ کیٛاہ یہِ بِسکوٗٹ تہِ، بیٛاکھ تہِ۔ رَٹ بِسکوٗٹ۔ یہِ حظ چھِ اَصٕل کھنٛڈ۔ ٹوٹھا، بہٕ کھٮ۪ما اَکھ بِسکوٗٹ ییٚمہِ منٛز؟ کھیٚو، کھیٚو۔ ٹوٹھا، یہِ کَتھ چھُو اَتھ ترٛاوان؟ او، وٕنہِ حظ چھُ سُہ نیر کَر حالَس کٲمہ وٲمہ۔ اَدٕ یہِ کیٛاہ بہٕ نیرٕ تیٚلہِ۔ ہے، ارشاد صٲب، تُلِو ژوٚٹ۔ مےٚ کھیٚیہِ ژوٚٹ۔ ہے، تُل بیٚیہِ۔ نہ، مےٚ کھیٚیہِ سٮ۪ٹھاہ۔ ٹوٹھا، بہٕ کَرا بیٚیہِ سلام؟ آ، ژٕ کٔرۍ زِ رٮ۪تَس سلامٕے۔ ژےٚ چھُکھ وَنان پَتہٕ، یہِ وَن تہٕ أمِس بدلاوا ہوٚٹ کِنہٕ سفیدَس دِمو ٹاس؟ او بھائی جان، ژےٚ کَتہِ چھِ گٲڑۍ؟ یہِ حظ چھِ خاص مہمان، أمِس حظ چھُ ہوٚٹُے وۄزلاوُن۔ ہوٚٹُے وۄزلاوا سا تیٚلہِ؟ اَہَن۔ اَدٕ کیٛاہ؟ وۄنۍ چھے نہٕ پَتہٕے کُنہِ۔ اما بہٕ آسہٕ صحیح گرس منٛز۔ گۄڈٕ تہِ کٔڑِکھ، وۄتھرٲوِتھ تہِ ترٛووہَس۔ وۄنۍ وۄزلاونم ہوٚٹ۔ خۄدایا۔ ارشاد صٲب، ژٕ کیٛاہ سونٛچان؟ کیٛاہ وَنَے، مےٚ چھُ وٕسہِ وٕسہِ پھٹان۔ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ خالہٕ صٲب، بہٕ نیرٕ وٕنکیٚنَس۔ ہے، وٕنہِ نے آوُکھٕے نہٕ ژٕ۔ نہ، نہ، مےٚ پیٚیہِ کٲم یاد، ہے، بہٕ نیرٕ وٕنکیٚنَس۔ ہے، بہٕ ترٛاوٕ تھا، بیٚہہ آرام سان۔ مےٚ پیٚیہِ کٲم وٕنکیٚنَس، سَمٕجھ ژٕ، خالہٕ صٲب، بہٕ یِمہٕ بیٚکہِ ساتہٕ۔ کیٛاہ دٔلیٖل، دٔلیٖل کیٛاہ؟ مےٚ وَن دٔلیٖل۔ بہٕ حظ چھُس کُنُے گرِ۔ تُہۍ حظ چھِو وَنان کیٛاہ تام، أسۍ وۄزلاوو أمِس ہوٚٹ، بہٕ حظ چھُس کُنُے گرِ۔ تہ پاگلا۔ نہ حظ، بہٕ حظ نیرٕ۔ ہے، یہِ میٛٲنۍ کَتھ بوز تہٕ گۄڈٕ۔ یہِ ما چھِ گامہٕ کَتھٕ؟ ہوٚٹ وۄزلاوُن گوٚو کۄکَر پوٗت مارُن۔ یہِ حظ اَپُز آسہِ۔ ہتا کیٛاہ اَپُز؟ اَپُز کیٛاہ وَنان؟ یِم چھِ گامہٕ کَتھٕ، ژےٚ چھُنا بوٗزمُت زٕہٕنۍ؟ پَتہٕ گوٚو وۄتھراوُن، سُہ گوٚو بِستَر ترٛاوُن۔ ژٕ وٕچھ حظ مےٚ تھر تھر کیٛاہ چھِ مےٚ۔ ہتا ژٕ روز آرام سان، مہ ہےٚ ٹٮ۪نشَن۔ پَتہٕ گٔے گۄڈ کَڑٕنۍ، گۄڈ کَڑٕنۍ گوٚو کھۄر چھَلٕنۍ۔ ژٕ کیٛاہ بوٗز؟ اچھا، یہِ چھا کَتھ؟ ہے، بیٚیہِ گٔیَس پریشان۔ اچھا، وۄنۍ وَن تہٕ وۄنۍ دِوان سفیدَس ٹاس کِنہٕ ہوٚٹُے وۄزلاوٕے؟ ہے، وۄنۍ ہسا گوٚو ہوٚٹُے وۄزلاوُن۔ اچھا، پَتہٕ ما گوٚو زیادٕ نۄقصان اَتہِ کینٛہہ؟ باقٕے ٲسیا سٲری ٹھیٖک پٲٹھۍ اَتہِ؟ السلام علیکم جبار کاک۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک؟ اَہَن، شُکُر رۄبَس کُن۔ وَلہٕ پَتہٕ کَرو أسۍ کَتھ، ٹھیٖک چھا؟ آ، مےٚ یوت پوٚژھ۔ اَدٕ سا بیٚہہ رۄبَس حوالہٕ۔ تُہۍ ٲسِو ٹھیٖک؟ اَہَن، شُکُر رۄبَس کُن۔ گَرِ چھا سٲری ٹھیٖک؟ اَہَن، شُکُر رۄبَس کُن۔ گۄڈٕ وَن تہٕ مےٚ اَکھ کَتھ، راتھ کیٛازِ اوٚن نہٕ تُہۍ؟ کیٛاہ وَنَے ژےٚ، یُتھُے بہٕ درٛاس راتھ گَرِ، بہٕ اوسُس نزدیٖکٕے ووتمُت، مگر اچانک آو فون، مےٚ پیوٚو واپَس نیرُن۔ 15 دۄہ برٛونٛہہ کَرے مےٚ ژےٚ دعوت، مےٚ دوٚپ ژٕ آسَکھ ییٚتہِ گۄڈٕنیتھٕے پرٛزَنٹ۔ کٲم پیٚیہِ ایمرجنسی تَمے موٗجوٗب، بہٕ ہیوٚکُس نہٕ یِتھ کینٛہہ۔ سَکھ چھُنہٕ پھیران، سٲری پٔژھۍ ٲسۍ آمٕتۍ، مگر چٲنی یٲژ ٲس کٔمی۔ آسہِ قٕسمَتَس کھٮ۪مو کُنہِ ساتہٕ، کینٛہہ چھُنہٕ پَرواے۔ تۄہہِ چھُو فی الحال مُبارک، تۄہہِ کوٚر راتھ دُشوٕنی بَچَن ختم حال۔ سلامت، سلامت۔ اَتھ تُہۍ اوسُے اَسہِ بشیٖر احمد وَنان، بہٕ نِمَن بَچہٕ اوٗرۍ بیٚکِس جایہِ۔ مےٚ دوٚپمَس، ہے، اَسہِ ہے چھُ ییٚتہِ حفیظ صٲب، اچھا۔ نزدیٖکی ہمساے، أمۍ سٕے اَتھِ۔ پَتہٕ اوٚن حفیظ صٲب یوٗرۍ تہٕ دُشوٕنی بَچَن کٔر اَسہِ۔ چلو، تیٚلہِ گوٚو ٹھیٖک۔ شُکُر خۄدایَس کُن، اَصٕل پٲٹھۍ ووت کارِ خٲرنا۔ أسۍ لٔگۍ کَتھَن سۭتۍ، مےٚ گٔے ژےٚ مٔشتٕے وَنُن چاے چٮ۪تھ۔ تۄہہِ تہِ نیوٗ چاے، ہا؟ سارے تہِ چَمو کُنہِ ساتہٕ، آسہِ قٕسمَتَس۔ یہِ چھُ یِمَن دُشوٕنی بَچَن۔ اَمِچ کیٛاہ ضروٗرت ٲس؟ اَکھ پیوٚو نہٕ سوال تہِ ژےٚ کِہیٖنۍ، تھٲیزے وۄنۍ۔ تِمَن چھُ یہِ حق بَنان میٛانہِ طرفہٕ۔ وَن سا کینٛہہ چھُ، یہِ چھا دۄنوٕنی بَچَن؟ آ، یہِ دِیٖزِ دُشوٕنی بَچَن۔ بشیٖر احمدَس تہِ دیٖزِ تہٕ ہُمِس تہِ دیٖزِ۔ ٹھیٖک چھُ۔ اچھا، جبار کاک، بہٕ نیرٕ وۄنۍ۔ مگر اَکھ کَتھ روٗزٕم چٲنۍ گرٛاو۔ یہِ آنچار وَنے مےٚ اَنُن، بیٚیہِ وَنے مےٚ مکاے وَچہِ اَنٕنۍ، ما اَنَکھ؟ وَلہٕ یِمو کُنہِ ساتہٕ اَنو۔ یاد کٔرِتھ أنۍزِ۔ یاد کٔرِتھ اَنَے بہٕ۔ آنچار تہِ أنۍزِ تہٕ مکاے وَچہِ تہِ۔ چلو ٹھیٖک چھُ، بہٕ نیرٕ تیٚلہِ۔ اَدٕ سا، نیر رۄبَس حوالہٕ۔ مظفر صٲبا۔ Oh no! Muzaffar صٲبا۔ تَلہ یوٗرۍ یہِ۔ بیٚہہ پَتھَر۔ وَن ہا۔ اوسُے راتھ ہیوٚن دیُن آمُت۔ آ۔ أمِس بشیٖر احمدَس دیُتُے مےٚ۔ تٔمِس دیُتھو؟ آ۔ رَٹھ، گٔنٛزراو یہِ، مگر یِم ما چھِ 500 تُلٕنۍ۔ تُہۍ گٔنٛزرٲیِتھ نا؟ چھِ 500، نہ، گٔنٛزراو ژٕ پانَے، کوٗتاہ چھُ آمُت؟ 500 یِم چھِ بشیٖر احمدَس، یہِ دۄہَس وٕنۍ۔ تو 10 چھُ۔ 10 چھا برابر؟ آ۔ اَسہِ کوتاہ آسہِ اوٚبُر لوٚگمُت اَتھ سالَس؟ اَسہِ کیٛاہ سا آسان لٔگمٕتۍ لَچھ 1.5 لَچھ۔ آز کیٛاہ چھُ یِوان بازرٕ؟ آز ہے کِہیٖنۍ چھُنہٕ یِوان۔ تیُتھ لوٚگا برابر کِنہٕ کَم گوٚو کِنہٕ زیادٕ؟ یِہوٚے آسہِ لَچھ 1.5 لَچھ آسہِ گوٚمُت۔ Oh no! پٮ۪ٹھٕ ٲسۍ پٔژھۍ واریاہ راتھ یور آمٕتۍ۔ اَدٕ کیٛاہ، یِم گامٕکۍ چھِنا، یِم پَتہٕ چھِ ترٛاوان یہِ۔ یِمَن نہ کِہیٖنۍ ہوٚمُت۔ 10,000 کۄس کَتھ گٔے آز؟ سُہ کِہیٖنۍ نہ۔ مےٚ دوٚپ توتہِ یی لَچھ کھنٛڈ اورٕ تہِ۔ یِمَن چھِ وۄنۍ 10,000 ترٛٲومٕتۍ، پٮ۪ٹھٕ ٲسۍ واریاہ پٔژھۍ آمٕتۍ۔ مےٚ دوٚپ واریاہ سَمہِ۔ وۄنۍ آسہِ سہلٕے، یَتھ پٮ۪ٹھ آسہِ یِوان تہِ کَمٕے۔ وۄنۍ چھُ خانٛدر وانٛدر آسان، یَتھ پٮ۪ٹھ چھُ کَمٕے یِوان لین دین تہِ۔ آ، نو، وۄنۍ فی الحال دارو نا ہُمِس یِم پونٛسہٕ، وۄنۍ دِمو تٔمۍ سٕے دِمو تیٚلہِ۔ تام دِکھا اَمے منٛز؟ آ۔ اَدٕ سا گوٚو، اَصٕل ہے گوٚو تیٚلہِ۔ مۄکلاوُن تیٚلہِ وازَے۔ آ، تیٚلہِ اگر نیرے بہٕ، ہاں؟ نیر رۄبَس حوالہٕ۔ مۄکلاو گۄڈٕ تٔمۍ سٕنٛز فِکر، سُہ آسہِ بُگراے پَکان۔ اَدٕ ٹھیٖک حظ چھُ۔ یوکُن ہا؟ کیٛاہ؟ اَتہِ کَر بشیٖر احمدَس آلو، دوٚپُس آبہٕ چھِ ژھانٛڈان۔ اَدٕ بہٕ وَنَس۔ کیٛاہ آبہٕ جناب، کیٛاہ اوسُس بہٕ ژھانٛڈان؟ یہِ اوس اوٚتام بیٛاکھ پوٚژھ آمُت، یہِ آیے نہٕ راتھ سالَس کینٛہہ۔ اچھا۔ آ، وۄنۍ دیُت أمۍ ہیوٚن دیُن۔ آ۔ أمۍ دِژے 1000 رۄپیہِ۔ دوٚپُن، 500 دِژ بشیٖر احمدٕنِس بَچَس، اچھا۔ 500 دِژ مُظفرنِس۔ تٔمِس دِتی مےٚ۔ اچھا۔ یِم تھاو أتھۍ۔ تہٕ باقٕے دِژے مےٚ نہ راتھٕے۔ اَدٕ أمِس کوٗتاہ آو وۄنۍ؟ أمِس کیٛاہ سا ٲسۍ 10,000 رۄپیہِ آمٕتۍ۔ 10,000؟ تہٕ مےٚ آیہِ 15۔ 15 ٲسۍ اَتہِ۔ بَس سورُے 15 آیہِ۔ گٔے 25 آیہِ۔ 25۔ اَدٕ کیٛاہ، 1.5 لَچھ گٔے سالَس۔ ژےٚ مےٚ راتھٕے وَنے مےٚ یوٗتاہ بوٚڑ سال دِمو نہٕ، کۄکَر پوٗژِ پٮ۪ٹھ والوکھ نَکھٕ۔ Oh no! کیٛاہ کَرو؟ مےٚ دوٚپ اورٕ تہِ ما یی واریاہ رقم تہٕ کِہیٖنۍ نہٕ آو نہٕ۔ مےٚ اوس توتہِ چھَکھ رۄپیہِ لَچھ سَمہِ۔ یہِ گوٚو نہٕ کِہیٖنۍ، یہِ کیٛاہ گوٚو؟ بیٚیہِ دۄن دۄہَن۔ ژےٚ مےٚ وَنے مےٚ یوٗت زیٹھراوُن نہٕ کینٛہہ، ژےٚ ووٚنُتھ مےٚ نَے کَپداے بٔڑۍ بٔڑۍ۔ اَدٕ کیٛاہ، اَمے موٗجوٗب اوس نہ شک تِم ترٛاوَن تہِ کینٛہہ، بٔڑۍ بٔڑۍ چھِ، بٔڑۍ بٔڑۍ اَفسَر ٲسۍ نہ دِوان۔ اَدٕ سا، تِم چھِ پانٛژھے دِنۍ ژٕ سٲرسٕے ترٛاوان، اَتہِ کیٛاہ آسہِ تَمہِ سۭتۍ؟ آیندٕ آسو أسۍ کَران کٲم، ژور پانٛژھ ترٛامہِ بَس، یَتھ چھِ کھٮ۪تھ تہِ تی تہٕ نہ کھٮ۪تھ تہِ تی۔ یِمَن دِ تہٕ توتہِ وَن نہٕ کِہیٖنۍ اوس۔ یہِ چھے نصیحت ژےٚ، ییٚلہِ تہِ سال آسَکھ نہ کھَنان، ژھۄٹرٲیِتھ ٲسۍ زِ کھَنان۔ Oh no! آ، وۄتھ نیر۔ آیندٕ أنۍزٮ۪ن زیٹھان زیادٕ۔ یِم کیٛاہ چھِ ترٛاوان پَتہٕ؟ ژےٚ پٮ۪نَے کَتھٕ میٛانہِ یاد، سٲرسٕے وقتٕے گوٚمُت۔ Oh no! ژٕ ژھانٛڈکھ مےٚ ژوٚنٛگ زٲلِتھ، بہٕ آسَے اَنہِ گَٹے ژوٚلمُت۔ وعلیکم السلام۔ محمد شفیع، ٹھیٖک چھُکھا؟ شُکُر خۄدایَس کُن، بِہِو، بِہِو۔ ٹھیٖک۔ بَس دُعا، دُعا۔ وۄستا، مےٚ ٲسۍ یِم پَلو سُومٕتۍ۔ ہفتہٕ کھنٛڈ چھُم آوُر پَہمَتھ، ژٕ چھُکھ نا وٕچھان پَلو کۭتیٛاہ ڈیر چھِ یِمَن پَلوَن گوٚمُت؟ ہے نہ، مےٚ چھِ ژٔنٛدٕروار تام یَتھ، ژٔنٛدٕروار تہِ سالَس گژھُن۔ یِم چھِ ژےٚ پنٛنی پَلو؟ آ، یِم چھِ اَسہِ بٲژَن دۄن ہٕنٛدۍ پَلو۔ کَڑ، کَڑ نٮ۪بَر، بہٕ دِمے میجرمٮ۪نٛٹ ژےٚ تُلِتھ۔ یہِ چھُ مےٚ خانٛدارنہِ ہُنٛد۔ اَتھ چھا میجرمٮ۪نٛٹ اوٚنمُت ژےٚ؟ میجرمٮ۪نٛٹ سۭتۍ۔ آ، سُہ یہِ۔ تہٕ یہِ چھُ مےٚ پَنُن۔ آ، یہِ چھُ ژےٚ بَڑٕ نفیٖس آیہِ اوٚنمُت۔ ڈِزاینَس منٛز سوٗزِ اَصٕل پٲٹھۍ۔ خانٛدارنہِ ہٕنٛدِس چھُے ژےٚ میجرمٮ۪نٛٹ اوٚنمُت سۭتۍ۔ یَتھ تُلَے بہٕ ژےٚ پانَے۔ تَمیُک وۄتھ۔ سہلٕے، سُہ اگر دۄن دۄہَن تھاوَکھ ییٚتہِ تہِ تہٕ تَمیُک سہلٕے۔ ژٕ کیٛاہ سا چھُکھ یہِ وَنان، خانٛدارنہِ گژھِ قدر کَرٕنۍ، وۄتھ۔ ژٕ دِمہٕ بہٕ، اَمہِ برٛونٛہہ گژھِ سُے آسُن سُوِتھ۔ پَتہٕ تُلَے میجرمٮ۪نٛٹ۔ اَمہِ ساتہٕ اَن یوکُن۔ کَمہٕ کَتھ چھُکھ کران؟ زنانہِ گژھِ لول بَرُن۔ ہے وۄستا، ژٕ کیٛاہ چھُکھ بَلاے؟ ہے مسخر زبردست۔ یہِ چھِ آسان یٔڈ کِنہٕ یہِ چھِ سِنٹیکس مٔٹ، یَتھ گوٚو فیٖتہٕ تہِ فیلٕے۔ Oh no! تھاو سا پھٕٹ اکھ زٕ تھاوُس علاوَے۔ اَدٕ وٕچھے بہٕ یہِ قمیٖض یَزار کیُتھ سجی ژےٚ۔ آ، شوٗبدار چھُے بخُدا۔ پسنٛد چھا تیٚلہِ ٹھیٖک؟ چھُ بہٕ بیٚیہِ اَکہِ لَٹہِ، یَتھ منٛز ہسا چھِ مےٚ گڑبڑ باسان، چھا یٔڈ کِنہٕ چھِ سِنٹیکس۔ یَتھ تھاوَے بہٕ آنٛچہِ پانٛژھ شےٚ علاوَے، ہاں؟ پھیر سا پَتھ کُن، بہٕ وٕچھے یہِ تیٖر کوٗتاہ چھُے ژےٚ۔ آ۔ تَلہٕ سا بہٕ وٕچھے ژےٚ کۭژاہ چھے لَمبٲیی۔ یَتَس تام تھاو سا۔ تھوڑا تھاو بۄنٕے پَہَن۔ کَلہٕ رَٹ سا پَتھ پَہَن، یَتھ چھُ یِہوٚے گیپ تام۔ آ، برابر۔ گوٚو 46۔ وۄستا، یَزار ما چھُ مےٚ اَنُن؟ نہ سا، نہ سا، بیٚہہ سا پَتھر۔ أسۍ چھِ نظرِ تَلٕے وٕچھان کٔمِس کوٗتاہ لَگہِ یہِ۔ مےٚ دوٚپ اَکُے سایز ما چھُ آسان۔ وۄستا، وۄنۍ کٔرۍ زِ اَتھ جلدی پَہَن، ژٔنٛدٕروارِ دۄہ چھُ اَسہِ سالَس گژھُن۔ کینٛہہ چھُنہٕ پَرواے، بہٕ کَرٕ کوٗشِش، بہٕ کَرٕ گۄڈٕ چونُے تیار۔ ژٕ چھُکھ تھکاوَٹ چھےٚ مےٚ ژےٚ صحیح پَہمَتھ، مےٚ باسان جوٗس گِلاس اَتھ چےٚ أتی۔ نہ، نہ، جوٗسٕچ چھَنہٕ ضوٚرَتھ کینٛہہ تہٕ پایدٔلۍ پیوٚو نا واریاہَس پَتہٕ۔ کینٛہہ چھُنہٕ پَرواے، جوٗس دَوا چھُ ضروٗری چیوٚن۔ اِشفاق صٲبا، اِشفاق صٲبا، تایہِ تار جوٗس گِلاس اَکھ۔ یُتھ دِمَے سُوِتھ قمیٖض یَزار، دۄیہِ خٲرا گژھن چٲنۍ زَنان کَرٕنۍ۔ بوٗزتھا؟ شُکریہ، شُکریہ۔ Oh no! بیٚیہِ گژھِ خاص کر یِمَن زَنانَن قدٕر کَرٕنۍ۔ السلام علیکم۔ وعلیکم السلام۔ چیٚیِو، چیٚیِو جوٗس۔ نیرٕ گوٚبریا تَرٛپہٕ، رٔٹِو حظ۔ تُل پانَے۔ وۄستا، کٲمہ کارا کِژھ چلان؟ شُکُر خۄداوندِ کریٖمَس کُن۔ ژٕ چھُکھ نہ سا وٕچھان پَلوَن ہُنٛد ڈیر چھُ ییٚتَس۔ گوٚبریا، اَتہِ ترٛٲے ژےٚ چایہِ پیالہٕ اَکھ أمِس، ہاں؟ ہے نا، بہٕ نہ چَمہٕ نہٕ چاے۔ ہے، میٛانہِ گَرِ نہ چھُنہٕ کانٛہہ درٛامُت وٕنیُک تام چایہِ وَرٲے۔ اورٕ ترٛٲے ژےٚ چایہِ کَپ اَکھ جلدی پَہمَتھ۔ جوٗس چیوٚو نا یِتھَے پٲٹھۍ۔ ہے، چایہِ پیالہٕ اَکھ اَتھ۔ چاے نہ چَمہٕ نہٕ کینٛہہ وۄنۍ۔ تہِ چھا بَنان ژٕ چٮ۪کھ نہٕ چاے میٛانہِ گَرِ؟ چلو، ژٕ تہِ کَتہِ مانَکھ۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ تۄہہِ اَتہِ ٹیب۔ ہاے ہاے، دۄہَے ٲسۍ مےٚ چانٮ۪ن پَلوَن پٮ۪وان ٹیبہٕ دِنۍ۔ یا ژھیوٚن یا ژوٚٹ پھِریو، نہ، سہلٕے حظ چھُ پَتہٕ۔ گۄڈٕ چھِ اَسہِ ییٚتہِ سۄکھ آسان۔ أسۍ ٲسۍ والی بال گِنٛدان۔ أکِس ییٚتی ژھیوٚنمُت۔ آ، یَتھ حظ چھِ یہِ۔ تُلِو تُل، چلو۔ یہِ گٔے کینٛہہ۔ اَہَن، گۄڈٕ حظ چھُ یَتھ بدل لاگُن۔ آ۔ ہے، بیٚیہِ حظ یُکُن پَہَن، یورٕ حظ چھِ لایِٹ کَم پَہمَتھ یَتھ گوٚو۔ بہٕ حظ یُکُن، دیُت جلدی مےٚ اَتھ یہِ۔ گۄڈٕ چھِ ژےٚ تہِ زہیٖر۔ اَتھ چھِ ترٕٛہ ترٛوومُت۔ یوٚت تام دِس۔ ہے، کینٛہہ نہ چھُنہٕ پَرواے۔ ییٚمِس تہِ أنۍ زِ چایہِ پیالہ، وۄنۍ۔ ہے، بہٕ نہ چَمہٕ نہٕ، بہٕ نہ چَمہٕ نہٕ، نہ۔ مےٚ دِ یَتھ ہے، اَکھ پیالہ چےٚ۔ نہ، مےٚ گوٚو ژےٚ، مےٚ چھُ والی بال گِنٛدُن۔ Oh no! چےٚ سا چاے۔ یُتھ تہِ۔ رَٹ سا، یَتھ گٔے ژےٚ دٔر ٹیب، یہِ ژھٕنہِ وۄنۍ زانٛہہ، یہِ گِنٛد کھُلہٕ والی بال۔ ٹھیٖک چھا؟ آ، وۄنۍ گٔے دۄیہِ خٲرا کٔرۍ زِ، ہا؟ ہے، ژےٚ ژوٚٹ کھیٚتھ نہٕ کِہیٖنۍ، بہٕ لوٚگُس ییٚمِس سۭتۍ۔ کھےٚ، کھےٚ ژوٚٹ، ژوٚٹ کھےٚ، ژوٚٹ کھےٚ۔ ژوٚٹ کھٮ۪مہٕ نہٕ بہٕ کینٛہہ۔ بہٕ نیرٕ نیر سا، نیر سا رۄبَس حوالہٕ۔ ژوٚٹ کھےٚ سا۔ نہ، بس، ژوٚٹ کھٮ۪مہٕ نہٕ کینٛہہ۔ ژٕ روٗزِ بِلا وسواس، ژٕ تھاو پَنُن فون نمبر دِتھ، تہٕ بہٕ کَرے تٔمِس کال، ٹھیٖک چھا؟ آ، وَن نمبر پَنُن۔ 96 96 22 22 54 9326۔ اوکے۔ تَمہِ دۄہ کَرے بہٕ ژےٚ کال، ٹھیٖک چھا؟ بہٕ نیرٕ۔ تہٕ بَتہٕ پھوٚلہ کھٮ۪کھ وۄنۍ؟ نہ، نہ، بَتہٕ نہٕ کِہیٖنۍ۔ چلو، نیر رۄبَس حوالہٕ، ہا؟ شُکریہ، شُکریہ۔ ٹیلر چھا کِنہٕ کَتھ؟ أمۍ ہا نہٕ أزۍ کٔرٕن خوٗب، بَڑٕ مَزٕ آو۔